جے شریمن ناراین۔ ویژھنَے، یعنی ویاکھیا، یۄس بہٕ برونٛٹھ کُن پیش کرن وول چھُس، چھےٚ رامانُج داس شریمان گٹو وینو گوپالا سوامی جِیَن کٔرمٕژ۔ ترٛیٚیِم ادھیاے، کرم یوگ، 20ہِم شلوک۔ कर्म नैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुमर्हसि। ॐ। گیتا آچاریہ شری کرشن پرماتما چھُ ارجُنس سۭتۍ سۭتۍ اسہِ سارنٕے کرم یوگ ہیٚچھناوان۔ پرماتما چھُ ونان، ارجُن، حالانکہ مہاراجا جنکس ہِوۍ مہان پُرُش چھِ گیان یوگُک ابھیاس کرنٕچ شمتا تھاوان، مگر تِم روٗدۍ کرم کران تہٕ کرم کرنہٕ سۭتی کوٚر تِمو آتم گیان حٲصِل۔ اَوٕ کِنۍ، ہے ارجُن، ییٚلہِ کانٛہہ پھلچہِ آشایہِ ورٲے، ماماکار ورٲے، یعنی ییٚمہِ بھاونایہِ ورٲے زِ یِم پھل پراپت سپدے، تِم چھِ میٲنۍ، تہٕ اہنکار ورٲے، یعنی ییٚمہِ بھاونایہِ ورٲے زِ یِم پھل پراپت سپدے، تِم میٖلۍ میٲنۍ کِنۍ، کرم چھُ کران، تیٚلہِ چھِ اتھ کرم، کرم یوگ تہٕ نشکام کرم ونان۔ تِم شخص یِم چٲنۍ پٲٹھۍ گیان یوگُک ابھیاس کرنٕچ قٲبلیت چھِ تھاوان، پزِ ضروٗری نشکام کرمُک ابھیاس کرُن، تِکیازِ سماجس منٛز چھِ واریاہ لوٗکھ آسان یِم ژےٚ ہِوٮ۪ن شریشٹھ پُرشن، یِمن زن سماجس منٛز اکھ تھوٚد رُتبہٕ چھُ آسان، دھیانہٕ سان نظر تھاوان تہٕ تِہنٛزی وتہِ پٮ۪ٹھ پکان۔ ژےٚ ہِوۍ پُرُش یِمن سماجس منٛز تھوٚد درجہٕ چھُ آسان، پزِ کرم یوگُک ابھیاس کرُن، تاکہِ سماج گژھِ کرم کرنہٕ خٲطرٕ پریرِت۔ ژےٚ ہِوٮ۪ن شخصن چھِ سماج پریرِت کرنٕچ اکھ خاص ذمہٕ وٲری۔ تِمن چھُ وتہٕ ہاوُک بنُن تہٕ یہِ ونُن زِ کرم یوگ سۭتۍ چھُ آتم گیان پراپت سپدان۔ یِتھ پٲٹھۍ چھُ بھگوان شری کرشن پرٛٮ۪تھ کٲنٛسہِ نشکام کرم کرنُک پروتساہن دِوان، تاکہِ سارنٕے سپدِ کلیان تہٕ روزن خۄش تہٕ خۄشحال۔ कर्म नैव हि संसिद्धिम् आस्थिता जनकादयः लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुमर्हसि। ॐ। شریمد بھگوت گیتایہِ ہُنٛد سار چھُ شری کرشن پرماتماہن 18ہمہِ ادھیایہِ ہٕنٛدٮ۪ن 65مہِ پٮ۪ٹھٕ 70مہِ شلوکن منٛز ووٚنمُت تہٕ ٲٹھ چیٖز کرنٕچ ہدایت دِژمٕژ۔ شری کرشن چھُ ونان، یِم ٲٹھ چیٖز کرن، تِمن چھُس بہٕ لول بران، یعنی پریم کران، تہٕ یِتھٮ۪ن بھکتن چھُس بہٕ پرٛٮ۪تھ طریٖقہٕ رٲچھ، یعنی رکشا کران۔ شری کرشن پرماتما سٕنٛز ؤنمٕژ سٲرٕے گیتا بوٗزِتھ چھُ ارجُن ونان، "کریشے وچنم تو"، مطلب زِ ہے کرشن، بہٕ کرٕ تی یہِ ژٕ ونکھ۔ یِہے وجہ چھُ زِ شری کرشن چھُ ارجُنس پرٛٮ۪تھ کانٛہہ کامیٲبی تہٕ فتح پردان کران۔ ؤلِو پرماتماہس سۭتۍ کرو یہِ وعدٕ زِ أسۍ کرو یِمن ٲٹھن چیٖزن یعنی وۄپدیشن پٮ۪ٹھ عمل۔ پرماتماہس یِم وعدٕ دِنہٕ کھۄتہٕ چھنہٕ کانٛہہ پوٗزا تھٔز تہٕ کانٛہہ تپ تہٕ یٔگۍ چھُنہٕ امہِ کھۄتہٕ بوٚڑ۔ بہٕ ونہٕ ٲٹھ وعدٕ یِم اسہِ پزن کرٕنۍ تہٕ تُہۍ سٲری وٮ۪ژٲرِو یِم پننہِ دِلہٕ تہٕ دٮ۪ماغ سۭتۍ۔ یِتھ پٲٹھۍ شری کرشنس وعدٕ دِتھ انو أسۍ شری کرشن سُنٛد بُتھ نظرن تل، ییٚمہِ منٛز خوشی ہٕنٛز زٕژٕ چھِ نیران تہٕ اسہِ چھِ آنند محسوٗس کران۔ جے شریمد ناراین۔ سٲنۍ ٲٹھ وعدٕ چھِ یِم۔ سون گۄڈٕنیُک وعدٕ، ہے شریمد ناراین، چٲنۍ ہدایت زٲنِتھ کرٕ بہٕ پرٛٮ۪تھ وقتہٕ چون دھیان تہٕ چون وٮ۪ژار۔ سون دوٚیُم وعدٕ، ہے شریمد ناراین، چانہِ صلاح مُطابق روزٕ بہٕ ہر ہمیشہٕ چون بخت۔ سون ترٛیٚیِم وعدٕ، ہے شریمد ناراین، بہٕ کرٕ پرٛٮ۪تھ کانٛہہ کٲم چانہِ سیوا زٲنِتھ تہٕ چانہِ سنتُشٹی خٲطرٕ۔ سون ژوٗرِم وعدٕ، ہے شریمد ناراین، چون نِردیش زٲنِتھ کرٕ بہٕ چٲنِس وننس پٮ۪ٹھ عمل۔ مےٚ چھُ پوٗرٕ وِشواس زِ بہٕ چھُس چون تہٕ بہٕ کرٕ ہر ہمیشہٕ چٲنۍ پوٗزا تہٕ گُلۍ گٔنٛڈِتھ نمسکار۔ سون پوٗنٛژِم وعدٕ، ہے شریمد ناراین، مےٚ چھِ چٲنۍ شبد یاد پٮ۪وان، مام ایکم شرنم ورجا، 18مہِ ادھیایہِ ہُنٛد 66ِم شلوک۔ مطلب زِ أکِس مے گٔژھِو شرن، شریمد ناراین، بہٕ چھُس کیول ژیے شرن گژھان۔ سون شیٚیِم وعدٕ، چٲنۍ یِم شبد چھُس بہٕ وٮ۪ژار کران۔ ما شُچ، 18مہِ ادھیایہِ ہُنٛد 66ِم شلوک۔ ژٕ چھُکھ آشواسن دِوان کہِ شوٗک مسا کر، تہٕ وۄنۍ کرٕ نہٕ بہٕ زانٛہہ تہِ شوٗک۔ سون سٔتِم وعدٕ، ہے شریمد ناراین، سانہِ خٲطرٕ شریمد بھگوت گیتا پردان کٔرِتھ چھُتھ ژےٚ اسہِ انوگرہ کوٚرمُت تہٕ آشیرواد دیُتمُت۔ بہٕ چھُس یہِ وعدٕ کران زِ بہٕ پرٕ یہِ تہٕ یا بوزٕ گیتایہِ ہُنٛد اکھ شلوک پرٛٮ۪تھ دۄہ۔ سون ٲٹھِم وعدٕ، ہے شریمن ناراین، گیتا چھتھ ژےٚ انسٲنیت خٲطرٕ پردان کٔرمٕژ تہٕ گیتا ہٕنٛدۍ یِم دِوِ شبد واتناوکھ بہٕ تِمن بھکتن نِش یِمن نہٕ گیتایہِ ہُنٛد زان چھِ۔ پرماتماہس سۭتۍ کٔرۍ اسہِ وُنہِ صرف ٲٹھ وعدٕ۔ شریمن ناراینس پرٛٮ۪تھ دۄہ سون یہِ وعدٕ دِنُے چھِ اکھ بٔڑ پوٗزا تہٕ بٔڑ۔ ؤلِو تٔمِس دِمو وعدٕ اٹل شردھایہِ سان۔ او شریمد ناراین، بہٕ کرٕ تی یہِ ژٕ ونکھ۔ بہٕ پکہٕ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ چٲنۍ یژھا آسہِ۔ بہٕ کرٕ پرٛٮ۪تھ کانٛہہ کٲم صرف چانہِ خٲطرٕ۔ कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः। लोकसङ्ग्रहम् एवापि सम्पश्यन् कर्तुमर्हसि। ॐ। कर्मणैव हि संसिद्धिम् आस्थिता जनकादयः। लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। ॐ। श्रीमन्नारायण करिष्ये वचनं तव। सर्वं श्रीकृष्णार्पणमस्तु। जय श्रीमन्नारायण।